ٹاٹھیو بچو، السلام علیکم۔ أسۍ پَرو سٔتمہِ جمٲژ ہُنٛد کٲشرُک سبق ٹیلی وِجن۔ آز چھُ 21 تٲریٖخ۔ تۄہہِ سارنَیَن آسَن گَرِ ٹیلی وِجن، تُہۍ ٲسِو وٕچھان دۄہَے دۄہَے ٹیلی وِجن۔ ٹیلی وِجن گوٚو ریڈیو لہرَن ہٕنٛدۍ ذٔریعہٕ اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ تام شکلہٕ واتناونہِ۔ اَمیُک لفظی معنی چھُ دوٗرِ پٮ۪ٹھ وٕچھُن۔ ٹیلی گوٚو دوٗر، وِجن گوٚو وٕچھُن۔ اَوَے چھِ اَتھ دوٗر درشن تہِ وَنان۔ دَپان ٹیلی وِجن سیٹَس چھُ اَکھ پَردٕ آسان لٲگِتھ۔ یہِ پَردٕ چھُ أکِس دارِ ہِنٛدۍ پٲٹھۍ کٲم کَران۔ اَمہِ دارِ مٔنٛزۍ چھِ أسۍ میٖلہٕ وادو پٮ۪ٹھ دوٗریُک پرٛوگرام، کھیل تماشہٕ تِتھ پٲٹھۍ وٕچھان، زَن تہِ سورُے پرٛوگرام دوٗرِ چھِنہٕ سَپدان، بلکہِ تُہٕنٛزِ مکان دارِ نیٚبرٕ کَنۍ بالکل نزدیٖک۔ دَپان ٹیلی وِجن ایجاد کرنَس ہسا لٔگۍ اِنسانَس کم کھۄتہٕ کم 200 ؤری۔ اَمہِ خٲطرٕ کٔر واریاہو ساینس دانو کٲم۔ ٲخٕر کوٚر 1885 عیٖسوی منٛز کیری ناو أکۍ ساینس دانن ییٚمہِ کتھِ ہُنٛد ننٮ۪ر زِ یِتھ پٲٹھۍ تارن ہٕنٛدۍ ذٔریعہٕ آواز اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ تام واتان چھِ، تِتھے پٲٹھۍ ہسا ہیٚکہِ تصویٖر تہِ، شکل تہِ اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ تام وٲتِتھ۔ اَتھ اصوٗلَس پرکھاونہٕ خٲطرٕ کٔر 1906 عیٖسوی منٛز فرانس کیو دۄیو ساینس دانو رینو تہٕ فوریزن تارن ہٕنٛدۍ ذٔریعہٕ تصویٖر سوزنٕچ کوٗشِش۔ 1926 عیٖسوی منٛز کٔر بیٚیہِ أکۍ ساینس دانن، ییٚمۍ سُنٛد ناو بیرڈ اوس، اِنسان سُنٛد گوٚٹ تصویٖر اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ تام واتناونَس منٛز کامیٲبی حٲصِل۔ دَپان برطانیہٕکۍ پٲٹھۍ ہسا سَپٕدۍ امریکہس منٛز تہِ اَمہِ خٲطرٕ واریاہ تجرُبہٕ۔ ٲخرس کوٚر 1932 عیٖسوی منٛز BBC تہٕ بیرڈ ٹیلی وِجن کمپنی پانہٕ ؤنۍ رٔلِتھ باضٲبطہٕ پٲٹھۍ تصویٖر سوزنُک انتظام۔ دوٚیمہِ عالمگیٖر جنگ پتہٕ لوٚگ ٹیلی وِجنس دُنیاہس منٛز سخ چیلنج آو تہٕ ہیٚژ أمۍ زبردست ترقی پرٛاوٕنۍ۔ دَپان ٹیلی وِجن چھُ ریڈیو کھۄتہٕ زیادٕ پیچیدٕ آسان۔ ریڈیو چھُ صرف تَتھ پٮ۪ٹھ چھِ أسۍ بوزٲنی یوت، ٹیلی وِجنَس منٛز چھِ أسۍ وٕچھنُک تہِ بوزان تہِ۔ تہٕ اَتہِ چھِ کَن تہٕ أچھ دۄنوَے کٲم کَران۔ ٹیلی وِجنٕکۍ ذٔریعہٕ چھِ أسۍ تصویٖرن مرحلن اندر اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ تام واتان۔ گۄڈٕنِکِس ڈِلیٖٹِڈ سپیس مرحلس منٛز چھُ ٹیلی وِجن کیمرا تَتھ پرٛوگرامَس تصویٖر تُلان یُس ہاوُن آسہِ۔ دوٚیمِس مرحلس منٛز چھُ ٹیلی وِجن ٹرٛانسمیٖٹرن تصویٖرن لہرن ہٕنٛدۍ ذٔریعہٕ ہوہَس منٛز دوٗر دوٗر تام سوزان۔ ترٛیٚیِم مرحلہٕ گوٚو یَتھ منٛز یِم لہرٕ سانٮ۪ن ٹیلی وِجن سیٹن اندر واتان چھِ تہٕ أسۍ چھِ یہِ پرٛوگرام ہٮ۪کان اَصٕل پٲٹھۍ وٕچھِتھ۔ ٹیلی وِجن کیمرا چھُ تصویٖرن ٹُکرٕ ٹُکرٕ کران، مگر ٹیلی وِجن سیٹُک تصویٖر ٹیوٗب چھُ یِمن ٹُکرن دُبارٕ جوٗڑۍ جوٗڑۍ اکھ مُکمل تصویٖر بناوان۔ یہِ تصویٖر ٹیوٗب چھُ ٹیلی وِجن سیٹس اندرٕے آسان تہٕ یِہوٚے چھُ تصویٖرن ہٕنٛز ہوٲیی لہر تہِ رٹان۔ دَپان وَسہٕ وٕچھو أسۍ ٹیلی وِجن سٹوٗڈیو کیٛاہ گوٚو۔ سُہ گٔے سُہ جاے یَتھ منٛز پرٛوگرام سَپدان چھُ۔ یہِ چھُ اَکھ کھُلہٕ ڈُلہٕ تہٕ بوٚڑ کَمرٕ آسان، تیوٗت بوٚڑ زِ ہرگاہ اَتھ اَندَر کانٛہہ ڈرٛاما پیش کَرنہٕ خٲطرٕ قلعہٕ یا مکان آسہِ ہاوُن، تَمیُک سیٹ تہِ چھُ اَتھ منٛز ہٮ۪کان لٔگِتھ۔ یِم ایٚکٹَر آسَن، ایٚکٹَر گٔے کٲم کَرَن وٲلۍ آسَن، تِم چھِ اورٕ یورٕ پھیران یا نَژَن وٲلۍ آسَن، تِم چھِ ہٮ۪کان نٔژِتھ۔ دَپان وۄنۍ ہسا چھُ سٹوٗڈیووَس منٛز یوٗت پرٛوگرام تیار کرنہٕ یِوان، بلکہِ کھُلہٕ مٲدانَن منٛز تہِ چھِ دوٗر جایَن سَپدَن وٲلۍ پرٛوگرام تہِ چھِ پیش یِوان کرنہٕ۔ یُس ہسا ٹیلی وِجن، یِم چھِ ییٚمہِ قٕسمٕچ لہرٕ ہوہَس منٛز دوٗر دوٗر تام سوزان چھِ، تِم چھِ سیٚدِ سیوٚد برٛونٛہہ کُنُے پَکان۔ ہرگاہ یِم وَتہِ منٛز کانٛہہ ٹھوٚر یی، مِثالے کانٛہہ تھٔز عمارت یا تھوٚد بال، تیٚلہِ چھِنہٕ یِم برٛونٛہہ کُن ہٮ۪کان پٔکِتھ کینٛہہ۔ اَوَے مۄکھٕ چھُ ٹیلی وِجن سٹیشنُک ایریَل، یُس ہوہَس اَندَر لہرٕ سوزان چھُ، کُنہِ تھَزِ جایہِ یِوان بَناونہٕ، تاکہِ اَتھ یی نہٕ بٕتھِ کانٛہہ ٹھوٚر ووٚر۔ پرٛوگرام زیادٕ دوٗر واتناونہٕ خٲطرٕ چھِ رِلے سٹیشن بَناونہٕ یِوان۔ رِلے سٹیشن گوٚو سُہ سٹیشن یُس پرٛوگرام پیش کَرَن والہِ اَصٕل سٹیشنٕچ تصویٖر پنٛنہِ ذٔریعہٕ بیٚیہِ ہَن برٛونٛہہ کُن دَکہٕ دی۔ وۄنۍ چھِ رٔنٛگیٖن ٹیلی وِجن، برٛونٛٹھ ٲسۍ آسان بٕلیک اینٛڈ وایِٹ، کرٛہِنۍ تہٕ سفید، مگر وۄنۍ چھِ کَلَر TV، رٔنٛگیٖن گٔے کَلَر TV عام گٔمٕتۍ۔ ٹیلی وِجن چھُ یہِ دٔپۍ زِ تہِ سانہِ زِندگی ہُنٛد اَکھ حِصہٕ بَنیومُت۔ اَمہِ کہِ ذٔریعہٕ چھِ أسۍ تعلیٖم، ساینَس، صحت، اَدب، موسیٖقی تہٕ گِنٛدنَس اَسنَس مُتعلِق فٲیدٕ دِنہٕ وٲلۍ پرٛوگرام لوٗکَن تام واتناوان۔ ٹیلی وِجن چھُ اَکھ خۄشوُن تہٕ اَثر دار ؤسیٖلہٕ۔ لوٗکھ چھِ ڈرٛاما، فِلمہٕ، کھیلہٕ تہٕ گٮ۪وُن گِنٛدُن وٕچھان تہٕ بوزان۔ دُنیاہَس منٛز کُنہِ تہِ جایہِ سَپدَن وٲلۍ واقعہٕ چھِ گَرِ بِہِتھ أسۍ پنٛنِس کَمرَس منٛز أنٛدرٕ ہٮ۪کان وٕچھِتھ تہٕ بوٗزِتھ۔ اَکھ کَتھ چھِ ضروٗری ژٮ۪تَس تھاوٕنۍ زِ تِمَے پرٛوگرام گژھن وٕچھِنۍ یِم اَسہِ فٲیدٕ واتناوَن۔ تِم پرٛوگرام نہٕ کینٛہہ یِم سٲنۍ اِخلاق تہٕ عادات خراب کَرَن۔ تِم پرٛوگرام پَزَن نہٕ اَسہِ وٕچھِنۍ کینٛہہ۔ ٹاٹھیو بَچو، یہِ پوٚر اَسہِ ٹیلی وِجَن سبق تہٕ پَگاہ کَرو أسۍ اَمِکۍ سوال جواب۔